پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ پٲکِستان کہِ طرفہٕ بھارتی جنگی جارحیتُک مؤثر تہٕ یاد تھاوَن لایق جوابی حملہٕ پتہٕ ہرگاہ بھارت مجبوٗری ہٕنٛدِس عالمس منٛز امریکی مداخلت کِنۍ عارضی طور جنگ بندی باپتھ آمادٕ تہِ سپُد، مگر حقیقت تہٕ پزر چھِ یہِ زِ بھارت روزِ نہٕ زیادس کالس اتھ جنگ بندی ہٕنٛدِس معاہدس پٮ۪ٹھ قٲیِم۔ امیُک اکھ بُنیٲدی تہٕ اصل وجہ چھِ بھارتٕچ مُسلمان تہٕ پٲکِستان دُشمنی ہٕنٛز سٮ۪ٹھاہ پرٛٲنۍ تہٕ زیٖٹھ تٲریٖخ، ییٚلہِ زن دوٚیِم وجہ چھِ مسلہٕ کشمیٖرُک پائیدار حل نہٕ سپدُن۔ بھارتس تہٕ پٲکِستانس درمیان أزچہِ سٲدروار کشیدگی سان یِم تہِ جنگ سپٕدۍ، تمیُک بُنیٲدی وجہ چھِ مسلہٕ کشمیٖر۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہُنٛد تنازٕ ہٮ۪تھ گوٚو بھارت پانے اقوام متحدس منٛز۔ اقوام متحدن کرِ مسلہٕ کشمیر حوالہٕ درجن وادٕ قرارداد پاس، یِمن منٛز نہ صرف بھارتُک مقبوضہ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ جبری فوجی قبضہٕ غٲر قانوٗنی قرار دِنہٕ آو، بلکہِ کٲشرٮ۪ن آو حقِ خود ارادیت کِس عالمی اصوٗلس تحت پننہِ سیٲسی مستقبلُک فٲصلہٕ کرنُک موقعہٕ فراہم کرنس سۭتۍ سۭتۍ پٲکِستان تہِ مسلہٕ کشمیرُک اکھ اہم فریق تسلیم کرنہٕ۔ لہذا مسلہٕ کشمیر ییٚتہِ کٲشرٮ۪ن ہٕنٛدِ حقِ خود ارادیتُک معاملہٕ چھُ، تتہِ چھِ مسلہٕ کشمیر دۄن نیوکلر مُلکن بھارتس تہٕ پٲکِستانس درمیان مُژُکری تہٕ کشیدگی ہُنٛد اصل تہٕ کُن وجہ۔ مسلہٕ کشمیر چھُ از تہِ اقوام متحدہ کِس ایجنڈس پٮ۪ٹھ اکہِ متنازعہ تہٕ حل طلب مسلہٕ رٔنٛگۍ بدستور موجود، ییٚلہِ زن بھارت اقوام متحدہ چٮ۪ن مسلہٕ کشمیر حوالہٕ پاس کرنہٕ آمژن قراردادن تہٕ عالمی قوانینن تہٕ دُطرفہٕ معاہداتن ہٕنٛز سنگین خلاف ورزی کٔرِتھ نہ صرف غٲر جمہوری تہٕ یک طرفہٕ ظٲلمانہٕ اقدامو ذٔریعہٕ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛز متنازعہ تہٕ حل طلب حیثیت ختم کرنٕکۍ یچھ منصوٗبہٕ آزماوان چھِ، بلکہِ بھارت چھُ دھونس، دھمکی تہٕ جنگی جارحیت کِنۍ پٲکِستانس کٲشرٮ۪ن ہٕنٛزِ حقِ خود ارادیت تحریٖکہِ سیٲسی، سفارتی تہٕ اخلٲقی طور حمایت تہٕ مدد فراہم کرنہٕ نِش رُکاونٕچ تہِ کوٗشش کران۔ مگر وۄنۍ وُچھ پوٗرٕ دُنیاہن زِ پٲکِستان چھِ نہ صرف بھارتی جنگی جارحیتُک مؤثر تہٕ تباہ کُن جواب دِنہٕ باپتھ بھرپوٗر پٲٹھۍ تیار، بلکہِ پٲکِستان چھِ کٲشرٮ۪ن ہٕنٛزِ حقِ خود ارادیت تحریٖکہِ تہِ تحفظ دِنہٕ حوالہٕ پُرعزم۔ لہذا عالمی برادری پزِ پاک بھارت کشیدگی ختم کرنہٕ تہٕ خطس منٛز پائیدار امنہٕ باپتھ مسلہٕ کشمیر أنٛزراونہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔